السلام علیکم، welcome to Kashmiri cooking. ماہِ رمضان لوٚگ ختم گژھنہِ تہٕ عیٖد لٔج یِنۍ۔ دَپان عیٖد چھُ آسان اکھ گِفٹ اللہ تعالیٰ سٕنٛدِ طرفہٕ روزدارن خٲطرٕ۔ أسۍ کرو یتھ عیٖد خٲطرٕ خاص پرٛپریشن تہٕ أسۍ بناوو کتلم۔ کتلم چھِ اکھ نُن چاے ژوٚٹ آسان تہٕ تُہۍ ہیٚکِو یہِ گرِ پٮ۪ٹھ گرے بنٲیِتھ۔ ؤلِو أسۍ کرو امِچ ریسِپی شِیر تۄہہِ سۭتۍ۔ مےٚ نیوٗ ییٚتٮ۪تھ أکِس باٹہِ منٛز مٲدٕ اوٹ۔ اگر تۄہہِ بیٚیہِ کانٛہہ اوٹ تہِ آسیو، تُہۍ ہیٚکِو سُہ تہِ ترٛٲیِتھ، مگر مٲدٕ اوٹ سۭتۍ چھِ واریاہ اَصٕل بَنان۔ تہٕ بیٚیہِ ترٛاووس اوٚڑ چمچہٕ نوٗن۔ نوٗن رَلاوو اَتھ مٲدٕ ٲٹِس سۭتۍ اَصٕل پٲٹھۍ تہٕ تَمہِ پَتہٕ مَنٛڈون یہِ اوٹ۔ اَتھ ترٛاوو أسۍ گرم آب تھوڑا تھوڑا منٛز۔ گرم آبہٕ سۭتۍ چھِ اوٹ واریاہ اَصٕل مَنٛڈنہٕ یِوان تہٕ جلدی جلدی مَنٛڈنہٕ یِوان۔ تھوڑا تھوڑا گرم آب ترٛاوو أسۍ اَتھ ٲٹِس منٛز۔ تہٕ وۄنۍ مَنٛڈون أسۍ یہِ اوٹ۔ یِتھ پٲٹھۍ أسۍ سِمپٕل اوٹ چھِ مَنٛڈان، تِتھَے پٲٹھۍ چھِ یہِ تہِ مَنٛڈُن۔ دِنۍ چھَس اَصٕل مانٛڈ، تاکہِ اوٹ یُس چھُ، یہِ گژھِ واریاہ نرم۔ ٲٹِس دِمو أسۍ واریاہ اَصٕل مانٛڈ۔ ٲٹِس لٔج اَصٕل مانٛڈ تہٕ وۄنۍ مَتھو أسۍ اَتھ پٮ۪ٹھ تھوڑا تیٖل تہٕ تھاوون ریسٹَس۔ تہٕ ریسٹہٕ پَتہٕ کَرو أسۍ کٲم، أسۍ نِمو بیٛاکھ اَکھ پلیٹ ہیوٗ، اَتھ لَگاوو أسۍ گٮ۪و یا تیٖل تہٕ تَمہِ پَتہٕ بَناوو أسۍ بٔڑۍ بٔڑۍ پیرٕ اَتھ ٲٹِس۔ کتلم یوٗتاہ تۄہہِ بوٚڑ آسیو بَناوٕنۍ، تَمی حِساب بَنٲیِو تُہۍ پیرٕ۔ تُہۍ گٔژھِو بَناوٕنۍ واریاہ بٔڑۍ بٔڑۍ پیرٕ، تاکہِ یُس کتلم چھُ بَنان، آرٕ ییٚمِس تَمیُک چھُ بَنان، سُہ چھُ واریاہ بوٚڑ بَنان۔ یِم بَنٲے مےٚ ییٖتیٛاہ پیرٕ تہٕ یِمَن پیرَن لَگاو بہٕ بیٚیہِ تھوڑا تیٖل پٮ۪ٹھ تہٕ تَمہِ پَتہٕ دِمو أسۍ یِمَن پیرَن تہِ ریسٹ۔ ریسٹ دِنہٕ سۭتۍ چھِ اوٹ گژھان واریاہ نرم تہٕ ریسٹ گژھِ دیُن۔ اگر أسۍ نارملی تہِ چھِ اوٹ مَنٛڈان تہٕ ریسٹ سۭتۍ چھِ اوٹ گژھان اَصٕل۔ یہِ دیُت اَسہِ 15 مِنٹَن ٹُو 20 مِنَٹ دِیِو تُہۍ یَتھ ریسٹ، اَسہِ تہِ دیُت یَتھ ریسٹ۔ تَمہِ پَتہٕ بَناوو أسۍ اَتھ آرٕ۔ گۄڈٕنیتھٕے لَگاوو أسۍ کاوُنٹرَس پٮ۪ٹھ تھوڑا خۄشِک اوٹ۔ یُس پیر اَکھ تُلو أسۍ، یِتھَے پٲٹھۍ کَرُن تھوڑا بَڑراونٕچ کوٗشِش۔ تُہۍ ہیٚکِو یہِ بیلنہٕ سۭتۍ بوٚڑ بَنٲیِتھ۔ یہِ یوٗتاہ بوٚڑ بَنہِ، تیوٗتاہ بوٚڑ بَنہِ تُہُنٛد کتلم آرٕ۔ یہِ چھُ واریاہ زٲویُل بَناوُن تہٕ کَرٕنۍ چھِ یہِ واریاہ زیٖٹھ ژوٚٹ اَتھ تیار۔ یہِ بَنیو اَصٕل سٲنۍ بٔڑ ژوٚٹ۔ تہٕ وۄنۍ لَگاوو أسۍ اَتھ پٮ۪ٹھ گٮ۪و۔ تُہۍ ہیٚکِو تیٖل تہِ لَگٲیِتھ، مگر تیٖل سۭتۍ چھُ یہِ تھوڑا خۄشِک خۄشِک باسان۔ اگر تُہۍ گٮ۪و لَگٲیِو، گٮ۪و سۭتۍ چھِ واریاہ نرم روزان أنٛدٕرۍ کِنۍ تہٕ یہِ چھِ واریاہ کرٛسپی بَنان۔ وۄنۍ ترٛاوو أسۍ اَتھ ژۄچہِ پٮ۪ٹھ سٲرسٕے یَس گٮ۪و تہٕ مَتھوس یہِ گٮ۪و سٲرسٕے یَس۔ أسۍ لَگاوو اَتھ بیٚیہِ گٮ۪و۔ یوٗتاہ گٮ۪و زیادٕ آسہِ، تیوٗتاہ بَنہِ اَصٕل کتلم۔ بازرٕ کھۄتہٕ واریاہ اَصٕل چھِ بَنان گَرِ۔ تہٕ اَمہِ پَتہٕ ترٛاوو أسۍ خۄشِک اوٹ، ترٛاوو أسۍ اَتھ پٮ۪ٹھ۔ یہِ ترٛوو مےٚ اَتھ سٲرسٕے تھوڑا تھوڑا خۄشِک اوٹ تہِ پٮ۪ٹھ۔ اَمہِ پَتہٕ کَرو أسۍ شرٛاکہِ سۭتۍ اَتھ واریاہ زیٖٹھۍ زیٖٹھۍ کَٹ لَگاووس۔ یِتھ پٲٹھۍ فیٚنی منٛز چھِ آسان تِم الگ الگ لاینہِ ہِش، یِتھَے پٲٹھۍ کَرو أسۍ کَٹ۔ زیادٕ بَجہِ کَٹ تہِ چھِنہٕ بَناوٕنۍ کینٛہہ، زیادٕ لۄکٕٹۍ تہِ چھِنہٕ بَناوٕنۍ کینٛہہ۔ اگر زیادٕ لۄکٕٹۍ بَناوو أسۍ تہٕ فیٚنی آر چھِ پَتہٕ یَلہٕ گژھان، نہٕ زیادٕ بٔڑۍ لَگاوُن تہٕ پَتہٕ چھِ یہِ فیٚنی آر باسان مطلب اَکُے، اَتھ چھِنہٕ تِم الگ الگ لاینٕز نیران کِہیٖنۍ۔ اَمہِ پَتہٕ کَرون أسۍ یہِ وۄنۍ رول۔ یہِ کِتھ پٲٹھۍ چھُ یہِ وَٹُن وارٕ وارٕ، تہٕ اَتھ لَگاوو أسۍ سۭتۍ سۭتۍ تھوڑا تھوڑا گٮ۪و تہِ، تاکہِ یہِ چِپکہِ اَصٕل پٲٹھۍ پانہٕ ؤنۍ۔ یِتھَے پٲٹھۍ چھُ یہِ وَٹُن۔ تُہۍ ہیٚکِو شرٛاکہِ سۭتۍ تہِ یہِ سایڈَن سایڈَن تُلِتھ تھوٚد، تہٕ مےٚ اوس بۄنہٕ خۄشِک اوٹ لَگومُت، تہٕ تَمہِ وجہ سۭتۍ ووٚتھ یہِ جلدی جلدی سایڈَن تھوٚد۔ یِتھَے پٲٹھۍ بَناوو أسۍ اَتھ سورُے وَٹُن تہٕ بَناووس اَکھ رول۔ یہِ بَنیٛو یَتھ رول۔ وۄنۍ کَرو أسۍ اَتھ یِتھ پٲٹھۍ تھوڑا تھوڑا زیٹھراونٕچ کوٗشِش۔ تۄہہِ چھُو سیم یِہوٚے پرٛوسٮ۪س کَرُن یِتھ پٲٹھۍ بہٕ چھَس بَناوان۔ بہٕ چھَس مو تۄہہِ گیرَنٹی دِوان کہِ تُہٕنٛدۍ یِم کَتلَم آرٕ چھِ، یِم بَنَن واریاہ اَصٕل۔ تھوڑا تھوڑا چھِ زیٹھراونٕچ کوٗشِش کَرٕنۍ، زیادٕ نہٕ کِہیٖنۍ کہِ یِم لاینہٕ چھِ یِم ژھٮ۪نَن، یِم گژھن نہٕ ژھٮ۪نٕنۍ کِہیٖنۍ۔ تھوڑا تھوڑا کَرو أسۍ اَتھ زیٹھراونٕچ کوٗشِش۔ تہٕ اَمہِ پَتہٕ وَلون أسۍ یہِ اَتھَس پٮ۪ٹھ، بَناووس اَکھ آرٕ ہیوٗ۔ یہِ وٕچھِو، یِتھ پٲٹھۍ چھُو تۄہہِ بَناوٕنۍ۔ یُس یہِ سایڈَس اَنٛد ہُرِ، یہِ ہیٚکِو تُہۍ بۄنہٕ پٮ۪ٹھ ہیوٚر کھٲلِتھ یا ہیٚرِ پٮ۪ٹھ بۄن وٲلِتھ۔ یہِ وٕچھِو، بَنیٛاو کوٗتاہ اَصٕل آرٕ۔ یِتھَے پٲٹھۍ بَناوو أسۍ باقیَن تہِ سیم طریٖقَس منٛز بدل آرٕ۔ یِتھ پٲٹھۍ کٔرۍ اَسہِ پَنٕنۍ سٲری آرٕ تیار۔ یہِ وٕچھِو، وۄنۍ دِمو أسۍ یِمَن آرَن تہِ 10 ٹُو 15 مِنَٹ ریسٹ، تاکہِ یِم تہِ گژھن بیٚیہِ نرم۔ أکِس کَرایہِ منٛز نِمو أسۍ گٮ۪و۔ اگر تُہۍ گٮ۪وَس منٛز یِم تَلان چھِو تہٕ اَتھ چھِ زیادٕ اَصٕل ٹیسٹ گژھان۔ اگر گَرِ بَنٲیِتھ یِمَن اَصٕل ٹیسٹ گژھِ نہٕ کِہیٖنۍ تہٕ تیٚلہِ کیٛاہ فٲیدٕ چھُ؟ تہٕ میٛٲنۍ صلاح چھِ کہِ تُہۍ کٔرِو گٮ۪وَے یوٗز۔ یوٚتام تیٖل گژھِ تیار، توٚتام کَرو أسۍ، یُس فینی اَکھ آر چھِ، یہِ کَرون أسۍ بوٚڑ۔ یُس فینی آر چھِ، یہِ چھِ اَتھٕ سۭتۍ تھوڑا تھوڑا بوٚڑ کَرُن۔ اَتھ منٛز چھُنہٕ بیلنُک استعمال کَرُن کِہیٖنۍ۔ اگر بیلنُک استعمال کَرو تہٕ یہِ گژھِ فلیٹ، یِم چِپکَن پانہٕ ؤنۍ، یِم اَتھ لاینٕز چھِ، یِم چِپکَن پانہٕ ؤنۍ، تَوَے چھِ یہِ اَتھٕ سۭتی تھوڑا تھوڑا کَرُن بوٚڑ۔ گٮ۪و گوٚو تیار اَصٕل تہٕ وۄنۍ ترٛاوو أسۍ یہِ فینی آر اَتھ منٛز۔ گۄڈٕنٮ۪تھ کَرون أسۍ یہِ تیز آنٛچہِ پٮ۪ٹھ تیار تہٕ تَمہِ پَتہٕ تھاوون سِمَس پٮ۪ٹھ، یوٚتام یہِ تیار گژھِ۔ یہِ وٕچھِو، یہِ گوٚو اَکہِ اَنٛدٕ تیار، وۄنۍ دِموس پھیُر، کَرون بیٚکِس اَنٛدَس تیار۔ تُہۍ ہیٚکِو وٕچھِتھ کہِ یہِ گوٚو برابر یِتھ پٲٹھۍ بازرُک فینی آر چھِ آسان، یہِ گوٚو تیُتھُے تیار۔ تہٕ وۄنۍ کَڑو أسۍ یہِ تیٖلہٕ منٛز نٮ۪بَر۔ یِتھَے پٲٹھۍ کَرو أسۍ باقی فینی آر تہِ اَکہِ اَکہِ یَتھ گٮ۪وَس منٛز ایڈ تہٕ کَروکھ تیار۔ مےٚ چھِ اُمید کہِ تۄہہِ آسیو میٛٲنۍ یہِ ریسِپی پَسنٛد آمٕژ۔ میٛٲنۍ چینل کٔرِو سبسکرایب، لایک کٔرِو، شیئر کٔرِو، کمنٹ کٔرِو، تاکہِ مےٚ تہِ لَگہِ پَے کہِ برٛونٛہہ کُن کٕم اِمپروٗمٮ۪نٛٹ چھِ مےٚ اَنٕنۍ۔ اللہ حافظ۔